پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ مگر امہِ برونٛہہ زِ بہٕ کرٕ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویڈیوٕچ تُہۍ گۄڈَے شیٚچھ یِیہِ۔ سانہِ أزچہِ دٔلیٖلہِ ہُنٛد ناو چھُ اکھ نوٚش۔ دپان صٲحبہِ وۄستاد أکِس نیک انسان سٕنٛز کوٗر آیہِ أکِس دولت مند سیٹھ سٕنٛدِ گرِ باگٕنۍ، یُس زن سٮ۪ٹھاہ کنجوٗس تہٕ بخیل اوس۔ کورِ ہُنٛد مول اوس سٮ۪ٹھاہ انصٲفی تہٕ نیاز بیترِ تہِ اوس دِوان۔ اتھ کُن نظر تھٲوِتھ پیوٚو کورِ وٲرِو گرس منٛز پنُن رویہِ بدلاوُن، مگر یُس نہٕ بدلِتھ ہیوٚک۔ خٲر، سُہ گابرے نہٕ کینٛہہ تہٕ خۄدایس کُن روٗز وِلزٲری کران زِ میانٮ۪ن وٲرۍوٮ۪ن ہُنٛد دِل بدلن۔ خۄداے سُنٛد کرُن، اکہِ دۄہ آو اکھ فقیٖرا یِہنٛدِ مکان کِنۍ خٲرات منٛگنہِ۔ برس پٮ۪ٹھ وٲتِتھ کٔرٕن کرٛیک، "خاندارو، خۄدا سٕنٛدِ خٲطرٕ دیٖتو کینٛژھا۔" یہِ کوٗر یعنی نوٚش ٲس دروازس پٮ۪ٹھ تہٕ ووٚننس، "یتھ گرس منٛز چھُنہٕ تازٕ غذا کھٮ۪نہٕ یِوان، ییٚتہِ چھُ پرٛٮ۪تھ وقتہٕ پھیوٗرمُت آسان۔ بہٕ چھَس مجبوٗر، بہٕ کیٛاہ کرٕ؟" نۄشہِ ہُنٛد ہیہَر باب اوس بوزان تہٕ تٔمۍ أنۍ پنٕنۍ زنان ناد دِتھ، دوٚپنس، "نوٚش ٲسٕے کران فقیٖرس نِش شکایت۔" یہِ بوٗزِتھ کٔر ہشہِ پننہِ نۄشہِ سٮ۪ٹھاہ بے عزتی۔ نوٚش ؤژھٕس، "موجی، شرارت مہٕ کر۔ میون مطلب اوس زِ یتھ گرس منٛز چھِ لوٗکھ پٔتمہِ زنمُک دیُتمُت کھٮ۪وان۔" ہش ؤژھٕس، "یِژھ کتھ مہٕ کر، امہِ سۭتۍ چھِ یزتھ وسان تہٕ گرٕچ نس چھےٚ ژھٮ۪نان۔" مگر سیٹھ سٕنٛدِس دِلس پٮ۪ٹھ پیوٚو نۄشہِ ہٕنٛدِ وننُک سٮ۪ٹھاہ اثر تہٕ حُکم کوٚرُن زِ أزکہِ پٮ۪ٹھ کرِ نۄش چنہٕ ژۄچہِ تہٕ فقیٖرن، سادن، سنیاسن کھیاونایہِ۔ امہِ پتہٕ روٗز سۄ فقیٖرن چنہٕ ژۄچہِ دِوان، یوٗت کال شےٚ رٮ۪تھ گٔے۔ اکہِ دۄہ دِژٕن پننِس ہیہَر بابس تہِ چنہٕ ژۄچہِ۔ ہیہَر بابس گوٚو نہٕ یہِ برداش۔ تٔمۍ أنۍ بیٚیہِ پنٕنۍ زنان ناد دِتھ تہٕ ووٚننس زِ اسہِ چھُنا گرس منٛز بیٚیہِ کانٛہہ اوٹ موجوٗد، مثلاً کٕنکہٕ اوٹ، مکاے اوٹ یا باقٕے کانٛہہ اوٹ؟ مےٚ آیہِ دِنہٕ چنہٕ آٹچہِ ژۄچہِ۔ ہشہِ ماجہِ کھوٚت بیٚیہِ شرارت تہٕ کوٚرُن نۄشہِ بیٚیہِ کھکھاس۔ ہشہِ ییٚلہِ دم ہیوٗ سنبول، نوٚش ؤژھٕس، "موجی، شرارت مہٕ کر۔ بابہٕ صٲبس ون، یُتھ دِیہِ تیُتھ پرٛاوِ دوٚیمِس زنمس منٛز تہِ۔ تتہِ تہِ میلنو چنہٕ ژۄچے۔" یہِ بوٗزِتھ گٔیہِ ہش تہٕ ہیہرس کُنی کھرا تہٕ تِمو دیُت حُکم، "اچھا، یہِ ژےٚ خۄش گژھی، تی کر سا۔" دپان یِتھ پٲٹھۍ کٔر کٲم نۄشہِ، أمۍ بدلوو وارٕ وارٕ امہِ گرُک سورُے نظامٕے تہٕ یِتھ پٲٹھۍ گرٕکٮ۪ن بٲژن ہُنٛد مِزاز تہِ۔ تہٕ یہِ ٲس اکھ چالاک نۄش، ییٚمۍ پننہِ چالٲکی سۭتۍ امہِ گرُک ویوہارٕے بدلوو۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔